سوال کرن وول چھُ لیوٗکھمُت کہِ صحابی اکھ چھُ ییٚمِس صحابیس مُتعلق چھُ تۄہہِ سارنٕے معلوٗم کہِ تٔمِس صحابیس چھُ فرشتو تہِ جِناز پوٚرمُت، ییٚمِس ناو چھُ سعد بن معاذ رضی اللہ تعالیٰ عنہ. قبرِ ہُنٛد چار اوس تٔمِس تہِ، کیٛاہ یہِ آسیٛا فی کٲنٛسہِ أکِس اِنسانَس، چاہے موٗمِن آسہِ یا غیر موٗمِن آسہِ، یہِ چھُ فی أکِس، قبرِ ہُنٛد چار چھُ فی أکِس اِنسانَس رَٹُن. یعنی لڑکانہِ آسان لڑکانٮ۪ن منٛز قبر یی چارنہٕ، یہِ چھُ موٗمِنَس تہِ تہٕ یہِ چھُ غیر موٗمِنَس تہِ. اَتھ معاملَس منٛز گژھِ رۄبَس کُن کَرُن دُعا، اللہ تعالیٰ بَچٲیِن أسۍ قبرِ ہِنٛدیو مُشکِلاتو تہٕ عذاب نِش. میٲنۍ نبی بَچو فرمونا اکھ انسان عاشقہِ نبیا مومِنا مُسلمانا سُنی لولہٕ وولا دیٖندارا تقوا شارا پرہیزگارا، ییٚلہِ قبرِ منٛز واتن قبر چھَس کَتھٕ کَران، قبر چھَس بہٕ زبانہِ حال وَنان، حضوٗرو فرمو یِتھ پٲٹھۍ موج چھِ بَچَس للناوان، وَدنہٕ وِزِ ییٚلہِ یہِ بَچہٕ وَدُن ہیٚوان یِتھ پٲٹھۍ یہِ موج چھَس للناوان، تھپھ تھپھ چھَس دِوان، محبت چھَس نوازان، پیار چھَس دِوان، اَتی چھَس نِندٕر پاوان. یِتھٕے پٲٹھۍ چھِ أمِس عاشقہِ رسوٗلَس، أمِس مومِنَس، أمِس صالح اِنسانَس قبر للناوان تہٕ وَنان چھَس او خۄش نصیٖبا، بٕے ہا چھَس خۄش نصیٖب، مےٚ منٛز آو ژےٚ ہیوٗ نیک اِنسان، مےٚ منٛز آو ژےٚ ہیوٗ زمیں میلی نہیں ہوتی زمن میں لا نہیں.